آسہِ فرق، تَتھ چھُنہٕ مسلہٕ۔ گوٚو خاندٲنی یُس یہِ أسۍ فرق تھاوان چھِ، میٖر ہسا کران ہُہٕنٛدِ، بٹ ہسا کران ہُہٕنٛدِ، وٲنۍ ہسا کران فلٲنِس خاندانس منٛز، وٲنۍ نسا دِنہٕ نہٕ ڈارن کِہیٖنۍ۔ مےٚ چھَنہٕ پتہ کُس کٔمِس چھُنہٕ دِوان، تٔمِس چھُ تۄہہِ مثال دِوان۔ یا ڈار نسا دِنہٕ نہٕ میٖرن کِہیٖنۍ، بٹ نسا دِنہٕ نہٕ وانٮ۪ن کِہیٖنۍ۔ یہِ چھُ اَسہِ پانَے، یہِ چھُ جاہلیتُک مسلہٕ۔ اَمہِ نِش کوٚر منع رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ تہِ تٔتھۍ طریٖقس پٮ۪ٹھ پکو، تیٚلہِ چھِ أسۍ جاہلیت کِس طریٖقس پٮ۪ٹھ پکان۔ یہِ چھُنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد مسلہٕ کینٛہہ، بلکہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ چھِ جاہلیتٕچ کٲم یۄس یتھ اُمتس منٛز چھِ۔ سُہ گوٚو کیٛاہ؟ الفخر بالاحساب، پننِس حسبس پٮ۪ٹھ، پننِس یتھ پٮ۪ٹھ خاندانس پٮ۪ٹھ فخر کرُن، والطعن فی الانساب، بیٚیہِ سٕنٛدِس خاندانس طعن کرُن، ہے ژٕ ہسا چھُکھ گٔٹیا خاندان۔ یہِ چھُنہ یِتھ پٲٹھۍ، ییٚلہِ أمِس یہِ نِکہٕے دی، گوٚو یہِ چھُ یِمن طعن کران اتھ خاندانس، نہ سا بہٕ دِمو نہٕ تۄہہِ نِکاح۔ یعنی کُنہِ ساتہٕ چھُ آسان گوٚبرٕ مٲلۍ سٕنٛدِ طرفہٕ، سُہ چھُ ونان، نہ بہٕ نہ سا انہٕ نہٕ فلٲنۍ خاندانٕچ کوٗر کِہیٖنۍ۔ کُنہِ ساتہٕ چھِ کورِ مٲلی آسان کیٛاہ، پننِس پانس زبردست سمجھان، تِم چھِنہٕ کٲنٛسہِ لڑکس پنٕنۍ کوٗر نِکاحس منٛز دِوان کِہیٖنۍ۔ سۄ چھِ بُزرگ تہِ پوٚتُس گژھان 40، 45، 50، مگر وجہ چھُ تٔمِس چھُ آسان ٹھوٚر بنیومُت پنُن مول، پنُن بوے، تِم چھِ ونان، نہ سا، أمِس گژھِ آسُن بڑِ خاندانُک لڑکہٕ۔ اس لیے یہِ اوس نہٕ مگر شریعتن تھوٚومُت۔ مگر کُنہِ ساتہٕ ہیٚکہِ یہِ ٲسِتھ، اگر یُس مٔنٛزِم یور آسہِ، مےٚ ووٚن نا پٔتمہِ لٹہِ تہِ، یُس مٔنٛزِم یور آسہِ، سُہ تہِ گژھِ آسُن دیٖندار، سُہ گژھِ خبردار آسُن شخص۔ اگر تٔمِس کُنہِ ساتہٕ باسہِ، نہ، اگر ییٚمِس کورِ کرو یتھ خاندانس منٛز، یہِ رشتہٕ روزِ نہٕ مضبوٗط، تتٮ۪ن ہیٚکہِ سُہ کُنہِ انڈیویجول کیسس منٛز یہِ کٔرِتھ۔ مگر یہِ ہٮ۪کو نہٕ أسۍ جنرل روٗل بنٲیِتھ کہِ خاندان تہِ وٕچھِو سا، نہ۔ اسلامن تھوٚو نہٕ خاندانس، یعنی خاندٲنی اعتبار یہِ چیٖز وٕچھُن، نہ، یہِ چھُنہٕ وٕچھُن کینٛہہ، بلکہِ ان اکرمکم عند اللہ اتقاکم، تۄہہِ منٛز چھُ ساروی کھۄتہٕ باعزت رۄبس نِش کُس؟ یُس ساروی کھۄتہٕ مُتقی آسہِ۔ بلکہِ یُس اَسہِ وٕنی حدیث پوٚر، فاطمہ بنت قیس رضی اللہ عنہا، یہِ ٲس آزاد زٔنۍ، یہِ ٲس قریشو منٛز۔ أمِس فرموو رسول اللہ صلی اللہ علیہ وسلم پوٚتُس مشورٕ، ووٚنہس، ہُمن دۄن سۭتۍ مہٕ کر نکاح کینٛہہ، ژٕ کر اسامہ بن زیدس سۭتۍ نکاح۔ اسامہ بن زید رضی اللہ عنہما، یہِ کُس گوٚو؟ یہِ اوس زید بن حارثہ۔ کُس اوس؟ زید بن حارثہ اوس غلام، آزاد کردہ غلام۔ یہِ اوس غلام سُنٛد نیٚچوٗ اسامہ بن زید۔ فرمووُکھ أمِس قریشن ہٕنٛدِ زنہِ، آزاد زنہِ، ووٚنہس، ژٕ کر اسامہ بن زیدس سۭتۍ نکاح۔ أمۍ کوٚر یہِ مشورٕ قبوٗل۔ ونان فاطمہ بنت قیس، اسہِ سا کٔر رۄبن تیٖژاہ برکت اتھ نکاحس منٛز، کتھٕے چھنہٕ۔ کیازِ یِمو مون مشورٕ کُہُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو اس لیے تمہِ لحاظہٕ اسہِ یہِ اوس بیٛاکھ مسلہٕ اسہِ، سُہ کیٛاہ گوٚو؟ سُہ گوٚو الکفاءۃ فی النسب، نسبس منٛز وٕچھُن یِم چھا برابر، خاندان چھا برابر کِنہٕ کِہیٖنۍ۔ یہِ چھُنہٕ، اسلامس منٛز چھنہٕ اتھ کٕہٕنۍ تہِ حیثیت، بلکہِ صرف چھُ وٕچھُن کہِ دیٖندار لڑکہٕ چھا دیٖندار، کوٗر چھا دیٖندار۔ دیٖنس منٛز تہِ ووٚن اَسہِ گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ بُنیٲدی چیٖز توحیٖد۔ لڑکہٕ چھا توحیٖد وول، کوٗر چھا توحیٖد واجِنۍ؟ لڑکہٕ چھا نٮ۪مازٮ۪س پانٛژھ وقت پران، کوٗر چھا نٮ۪مازٮ۪س پانٛژھ وقت پران؟ گوٚو اس لیے تَمہِ لحاظہٕ گوٚو یہِ چھُ ضروٗری تھاوُن۔ یہِ چھُ اَسہِ آز وبا یَتھ سوسایٹی سانہِ منٛز پھٔہلیومُت۔ نہ سا، أسۍ کَرو نہٕ فلٲنِس منٛز، یِمن چھِ فلٲنۍ، یِم چھِ فلٲنۍ ذات، یہِ چھِ فلٲنۍ ذات۔ یہِ سٲرٕے ذات کیٛازِ چھِ؟ یہِ چھِ پہچان خٲطرٕ۔ کیٛازِ اگر سارنٕے آسہِ ہا ناو، مثال، مےٚ چھُ ناو منظوٗر احمد، اَتہِ آسہِ واریاہَن ییٚتہِ ناو منظوٗر احمد، پَتہٕ وَنو أسۍ، ہے، بہٕ ہسا چھُس منظوٗر احمد ژھانٛڈان۔ سُہ کَپٲرۍ ہیٚکہِ پَتہٕ ؤنِتھ کُس چھُ ژھانٛڈان؟ پَتہٕ چھُ تٔمِس وَنُن، سُہ ما ہیٚکہِ نہٕ یہِ سَمجھِتھ کِہیٖنۍ۔ سُہ چھُ پَتہٕ وَنان، میٖر ہسا چھُ، یا وٲنۍ ہسا چھُ، یا بَٹ ہسا چھُ۔ یہِ کَمہِ خٲطرٕ چھُ؟ تعارُف خٲطرٕ۔ مگر اَسہِ بَنٲو یِہوٚے بُنیاد کَمِچ؟ تفرقٕچ۔ أسۍ چھِنہٕ پوٚتُس، یعنی اَتھ بُنیادَس پٮ۪ٹھ چھِنہٕ أسۍ نِکاح کَرنہٕ خٲطرٕ تیار آسان کِہیٖنۍ۔ گوٚو بہرحال، یہِ اوس بیٛاکھ مسلہٕ۔ یعنی یہِ چھُ اَسہِ ضروٗری وٕچھُن کہِ اگر أسۍ پٔزۍ پٲٹھۍ اہل الحدیث چھِ، اگر أسۍ پٔزۍ پٲٹھۍ اہل السنہ والجماعہ چھِ، تیٚلہِ چھِ یِم چیٖز ترٛاوٕنۍ، تیٚلے چھِ أسۍ پٔزۍ پٲٹھۍ پیروکار محمد رسول اللہ صلی اللہ علیہ وسلم۔